السلام علیکم بچو۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ماچھ تُلُر۔ پیارے بچو، کھُلٲیِو کِتاب۔ کٲشِر کِتاب کھُلٲیِو گوٚبرو، تہٕ صفحہ نمبر چھُ 65۔ آز چھُ اَسہِ پَرُن ماچھ تُلُر۔ ماچھ تُلُر چھِ ماچھُک آگُر۔ یِم چھِ وٕکھرٕ وٕکھرٕ پوشو تہٕ پھُلیو نِشہِ یوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ ماچھ چھِ یِہُنٛد غذا۔ یِمَن چھُ ہُریمان ماچھ تیار پٮ۪وان کَرُن۔ یِہوٚے ہُریمان ماچھ چھُ اِنسان یِمَن تھپہِ نِتھ پنٛنِس مصرفَس لاگان۔ تہٕ تُلُرۍ چھِ یِکوَٹَے روزان تہٕ یِہِنٛدِس أکِس أکِس گَنَس چھِ تکنیٖکی زبٲنۍ منٛز کالونی وَنان۔ یٲگی ماچھ گَن چھُ کُلۍ گۄگرَن تہٕ کَنہِ کھرٛپَن تہٕ بیٚیَن جایَن روزان تہٕ گۄڈٕ گۄڈٕ کوٚر اِنسانَن یِمَن رَبہِ توٚمبُر، ہَچو تہٕ کانیو پیٹہِ آیتَن تہٕ تھٲیِکھ ؤلۍ ؤلۍ۔ تہٕ یَتھ قٕسمہٕ کیو گَنو منٛز ماچھ کَڑنُک طریٖقہٕ۔ ماچھ کَڑنُک طریٖقہٕ۔ ماچھ کَڑنُک طریٖقہٕ آو ساینسی، بلکہِ یہِ دٔپی زَن تہٕ وحشیانہٕ عمل، تِکیٛازِ ماچھ پھر ٲسۍ ہردٕ سر ژَٹنہٕ یِوان تہٕ اَدٕ ٲسۍ یِمو منٛز ماچھ کَڑنہٕ یِوان تہٕ پھر بَناونَس چھِ تُلرٮ۪ن سٮ۪ٹھاہ محنت لَگان تہٕ اَتھ دوران چھِ یِمَن دۄہ دٔشہِ کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن تہٕ تُلرِ ساینسی طریٖقو پٮ۪ٹھ رَچھنُک سَنٛز کوٚر گۄڈٕ لینٛگسٹرٛتھ ناو أکۍ ماہرِنۍ۔ تٔمۍ وُچھ زِ تُلٕر چھِ دۄن پھرن درمیان اکھ خاص جاے ترٛاوان، یَتھ تٔمۍ پھر زٲنۍ ناو کوٚر۔ 1851 منٛز کوٚر تٔمۍ لینٛگسٹرٛتھن ہیوِو تیار، یَتھ منٛز پھر ہَچوٗن چوکاٹن پٮ۪ٹھ بناونہٕ چھُ یِوان تہٕ یِتھ کٔنۍ چھُ یِم چوکاٹ نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ ماچھ کڑنہٕ وِزِ چھُ فریمس بَس سۭتۍ تَژَر یِوان دِنہٕ تہٕ مومہٕ سۭتۍ چھِ کُملاونہٕ تہٕ ماچھ چھُ سٮ۪لو منٛز نٮ۪بر نیران۔ خٲلی فریم چھِ بیٚیہِ ہیوِ منٛز برنہٕ یِوان۔ یِتھ کٔنۍ چھِ تُلٕر ہُریمان محنتہٕ ماچھ کہِ خسارٕ نِش بچان۔ ماچھ گنٕکہِ بٲژ۔ أکِس ماچھ گنَس منٛز چھِ ترٛےٚ قٕسمٕچ تُلرِ آسان۔ وٕکھرٕ وٕکھرٕ تُلرٮ۪ن چھِ وٕکھرٕ وٕکھرٕ کامہِ۔ ترٛیٚشوَے قٕسمہٕ چھِ اَکھ کالونی خٲطرٕ ضروٗری۔ باقی والسلام بچو۔